أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والجنة للمؤمنين، والنار للعاصين. الصلاة والسلام على سيدنا ونبينا وشفيعنا وحبيب قلوبنا وطبيب نفوسنا، جد الحسن والحسين أبي القاسم محمد. اللهم صل على محمد وآل محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. اللهم صل على محمد وآل محمد. ولعنة الله على أعدائهم أجمعين. أما بعد، فقد قال رسول الله صلى الله عليه وآله وسلم: إن الحسين مصباح الهدى وسفينة النجاة. اللهم كن لوليك الحجة ابن الحسن صلواتك وعلى في هذه الساعة وفي كل ساعة وليا وحافظا وقائدا ودليلا وعينا حتى تسكنه وتمتعه. إلهي بحق الحسين وجده وأبيه وأمه وأخيه وذريته وبنيه. پروردگارا، شبی چی شب اربعین، شب زیارت سید الشہداء علیہ السلام۔ خداوندا، سالہِ آیندُک شب کٔرزِ اَسہِ سارنٕے کربلاہس منٛز نصیب، زیارت امام حسین علیہ السلام کر اَسہِ نصیب۔ پروردگارا، بحق امام زین العابدین سید الساجدین علیہ السلام، کُلہِ بیمارن مریضن کر شفای کامل عطا۔ مد نظر بیمار، حاضرینن منٛز کانٛہہ بیمار، یتھ علاقس یتھ گامس منٛز کانٛہہ بیمار، خداوندا، بپاسِ اولیاء مکرم حضرت زینب کبریٰ سلام اللہ علیہا، خداوندا، بیمار دارو مریض دارو التماس کوٚرمُت، خداوندا، تِمن بیمارن مریضن پننہِ شفا خانُک شفا کر عطا، پننہِ دوا خانُک دوا کر نصیب۔ خدایا، شبی چھِ امام حسینن ٹٲٹھ کوٗر حضرت سکینہ علیہا السلام، یِمن بیٚنٮ۪ن کورٮ۪ن وُنہِ کۄچھِ خٲلی، پروردگارا، اولاد صحیح و سالم کرُکھ عطا۔ یتھ ؤریس منٛز کر تِہنٛزٕ کۄچھِ آباد۔ یِمن اولاد سوٗزتکھ تِم رچھُکھ از ہر بلا۔ یِم مسافرین گرو چھِ درٛامٕتۍ، خصوصاً زائران ابا عبداللہ الحسین علیہ السلام، خدایا، تِہنٛز زیارت تھٲیزِ قبول، یہِ سفر کرُکھ بے خطر۔ پروردگارا، رہبر معظم، مراجع کرام، علماء دین رچھُکھ از ہر بلا، صاحب نظرس کر یہِ نیاز قبول۔ بحق زہرا سلام اللہ علیہا، یہِ سون منگُن، یہِ سون پرُن تھٲیزِ قبول۔ برشان امام حسین علیہ السلام پرو بلند صلوات۔ اللہ تبارک و تعالیٰ سُنٛد چھُ حمد تہٕ ثنا، ییٚمۍ توفیق کوٚر عطا آز یہِ شبِ 20 صفر 1446 ہجری، شبِ اربعین۔ یعنی آز چھُ 40ہِم حضرت ابا عبداللہ الحسین علیہ السلام۔ چونکہ یہِ 40 دۄہ حضرت ابا عبداللہ الحسین علیہ الصلوۃ والسلام سُنٛد یہِ مناوُن، یہِ چھُ اکھ عظیٖم نعمت سانہِ خٲطرٕ۔ گۄڈٕ کرٕ ییٚتٮ۪تھ عرض خصوٗصاً پننٮ۪ن باین خٲطرٕ، البتہ بُزرگان یِم چھِ صاحب علم، صاحب معرفت، پننٮ۪ن یِمن باین چھُس ونان کہِ اکھ سوالہ چھُ یہِ پٲدٕ گژھان، أسۍ کیازِ چھِ امام حسینٕے 40ہِم مناوان؟ اگر وۄنۍ 40ہِم چھُ مناونٕے، تیٚلہِ چھُ ساروی کھۄتہٕ عظیٖم ہستی، سُہ گٔے رحمت للعالمین۔ أمۍ سُنٛد 40ہِم چھِ أسۍ مناوان؟ نہ۔ چھِ حظ مناوان کِنہٕ تُہۍ چھِو مناوان؟ یا أمۍ سُنٛد بابہٕ امیر المومنین علی ابن ابی طالب علیہ السلام، یُس روزٕ دار آو محرابس منٛز شہید، تٔمۍ سُنٛد 40ہِم چھِ أسۍ مناوان؟ نہ۔ یا أمۍ سٕنٛز دٮ۪د جناب فاطمہ زہرا سلام اللہ علیہا، تٔمۍ سُنٛد تہِ نہٕ کِہیٖنۍ۔ تیٚلہِ کیٛازِ چھِ أسۍ مناوان صرف تہٕ صرف امام حسینُن 40ہِم؟ یہِ سوال اکھ۔ اور بیٚیہِ طرفہٕ چھِ أسۍ وٕچھان، اگر کٲنٛسہِ گرس منٛز کانٛہہ چھُ نیٖرِتھ گژھان، أمِس تہِ چھِ أسۍ بناوان 40ہِم۔ یہِ 40ہِم تہٕ ہُتھ 40ہِمس منٛز کۭژاہ فرق چھِ؟ اگر أسۍ وٕچھو، اگر بظٲہِر أسۍ پننٮ۪ن امواتن ہُنٛد 40ہِم مناوو، سُہ چھُنہٕ یہِ 40ہِم کِہیٖنۍ۔ چونکہ یُس سید شہداء علیہ الصلوۃ والسلام سُنٛد 40ہِم چھُ، یہِ چھُ اکھ راز اکھ۔ یِتھ پٲٹھۍ زن جناب موسیٰ علیٰ نبینا علیہ السلام کھٔتۍ کوہِ طورس، ییٚمہِ ساتہٕ 30 دۄہ گٔے، دوٚپُن، وۄنۍ چھُم وسُن واپس۔ پروردگارن ووٚنُس، نہ، بیٚیہِ روز 10 دۄہ، یہِ میٖقات کر برابر۔ وواعدنا موسیٰ 30 لیلة واتممناها بعشر فتم میقات 40 لیلة۔ 40 شب دوٚپنس، روز سا کوہِ طورس پٮ۪ٹھ۔ یا خود رحمت للعالمین احمد مجتبیٰ محمد مصطفیٰ صلی اللہ علیہ، صلوات سوٗزِو تس ناو۔ صلی علی۔ ماشاء اللہ، تُہنٛز صلوات چھِ مےٚ باسان کربلاہس منٛز آسان نہٕ زٲیِد ییٖتیٛاہ تھٔکمٕتۍ، ییٖژاہ تُہنٛز صلوات چھِ ہاوان۔ ماشاء اللہ، تُہۍ چھِو سٮ۪ٹھاہ تھٔکمٕتۍ۔ انشاءاللہ حضرت زہرا کرنو یہِ تھکُن تہِ قبوٗل۔ پٔرِو بڑِ صلوات علی محمد۔ لہذا یہِ 40ہِم، ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، پیغمبر خدایس تہِ آو حُکُم، 40 ؤرین مہٕ کٔرِو اعلانِ رسالت۔ 40 دۄہہِ آو رسالتُک اعلان کرنہٕ۔ روایت چھُ جوانو، یُس 40 دۄہن خالص کرِ پنُن پان خدایہِ سٕنٛدِ خٲطرٕ، یعنی سُہ لاگہِ نمازِ شب 40 دۄہن، پرِ نمازِ اول وقت 40، پروردگار عالم چھُ أمۍ سٕنٛدِس دِلس منٛز اکھ نوٗر کران روشن۔ 40 دۄہن کٔرِو پنُن پان طاہر۔ یعنی یہِ 40، 40، 40 یا چِلہٕ ٲسۍ ونان برونٛہہ بُزرگ کڑُن کٲنٛسہِ، سُہ اوس آسان امے خٲطرٕ کہِ یہِ 40ہِم گوٚژھ انسانس۔ امہِ خٲطرٕ کیٛاہ چھُ اَسہِ کرُن؟ امہِ خٲطرٕ چھُ انسانس ساروی کھۄتہٕ بٔڑ نعمت کہِ یہِ 40 پرزناو۔ یا أسۍ چھِ ونان، گۄڈٕ کرٕ بہٕ عرض، پننٮ۪ن امواتن 40ہِم مطلب کیٛاہ گوٚو؟ روایت چھِ، 40 دۄہن چھُ أمِس میتس آسان کل۔ اگر کانٛہہ قٲد خانہٕ منٛز تہِ ترٛاوون نا یَلہٕ، جیلہٕ منٛز تہِ، پتہٕ سُہ بیٚیہِ دپان وۄنۍ جیلس، ہے، بہٕ اژٕ سا ژٕ آزاد گوکھ، ژٕ کیٛازِ؟ دپان، مےٚ حظ چھِ وۄنۍ لایہِ اتٮ۪تھ گٔمٕژ۔ مگر اسہِ چھُ روایت، 40 دۄہن چھُ یہِ روح آسان وُنہِ گرٕ کُن فکر، توے چھِ أسۍ ونان 40 دۄہن قرآن خوٲنی کرٕنۍ، 40 دۄہن ثواب سُنٛد 40ہِم مناوُن، علاوٕ تتھ چھِ روایت۔ مگر امام حسینُن 40ہِم کیٛاہ چھُ؟ گۄڈٕنِچ یۄس اسہِ روایت چھِ، سۄ چھِ حضرت امام حسن عسکری علیہ الصلوۃ والسلامس نِش۔ فرماوان، علامت المؤمن خمس، پانٛژھ علامت چھِ أکِس مومنس، نشٲنی اکھ۔ مثلاً اگر تُہۍ وٕچھِو وتہِ پکان نفر، دٔپِو، یہِ چھُ پُلسہٕ وول، کمہِ سۭتۍ؟ وردی سۭتۍ۔ اگر وٕچھِو کٲنٛسہِ اپرن لٲگِتھ، دوٗرِ ؤنِو، یہِ چھُ ڈاکٹر۔ اگر تُہۍ وٕچھِو مثلاً عمامہٕ لٲگِتھ سفید، دٔپِو، یہِ ہسا چھُ شیخ صٲب، یہِ ہسا چھُ مولوی صٲب۔ اگر کرٛہُن آسہِ، کیٛاہ ونوس؟ آغہٕ صٲب۔ چونکہ یہِ چھُ اکھ علامت، یہِ چھُ اکھ نشٲنی۔ أسۍ چھِ علم کران بُلند، امیُک مطلب گوٚو، یِم ہسا چھِ مظلوٗم سٕنٛدۍ مددگار۔ علمٕچ نشٲنی چھِ یِہے۔ لہذا امام حسن عسکری علیہ السلام فرماوان، مومن سٕنٛز علامت چھِ پانٛژھ۔ پانٛژو ذٔریعو ہٮ۪کون أسۍ مومن یتھ روایت، البتہ واریاہ علامت چھِ، مگر یتھ روایتس منٛز چھُ فرماوان امام پانٛژھ۔ گۄڈٕنیُک، صلاة أحد 50۔ یہِ چھُ 24 گٲنٛٹن منٛز 51 رکٲژ نماز۔ أسۍ دِمو نظر، یِمو پانٛژو منٛز چھا کانٛہہ علامت اَسہِ کِنہٕ أسۍ ہے پانس مومن چھِ ونان۔ 51 رکٲژ، 17 چھِ ماشاء اللہ سٲری پران، یُس وٲجِب چھُ اَسہِ۔ 11 رکٲژ چھِ نمازِ تہجد۔ اور باقٕے یِم نوافل رلٲیِتھ، یِم چھِ بنان کُل 51 رکٲژ۔ یہِ ہسا چھِ مومن سٕنٛز علامت۔ دوٚیِم فرماوان، التختم بالیمین۔ مومن سٕنٛز علامت چھو یہِ، نِشٲنی چھو یہِ، أمۍ سٕنٛدِس دٔچھنِس اَتھس چھِ آسان وٲج لٲگِتھ، وٲج لٲگِتھ چھُ علامت امام فرماوان۔ البتہ اکھ مسلہٕ چھُ کہِ وۄنۍ بنووُکھ واجہِ تہِ کارٕ کرُن۔ یہِ کرٛانٛکھ لگی نہٕ، یہِ گژھی گوٚب، یتھ چھِ کیٛاہ تام مسلہٕ، نٔے نٔے مُصیبت آیہِ۔ مثلاً أکِس چھُ اوترٕ جوان اکھ ونان، دوٚپُن، مےٚ حظ ووٚن أکِس جنابس، دوٚپمس، امہِ کرٛانٛکھ سۭتۍ کیٛاہ گژھِ؟ دوٚپمس، امہِ سۭتۍ بننے رۄپیہِ، امہِ سۭتۍ بنکھ مالدار، ژٕ لاگ یہِ کرٛانٛکھ لاگ، ژٕ بنکھ مالدار۔ تہٕ بہٕ ووتُس أمِس، ژےٚ کۭتِس کالس ییٚتہِ؟ دوٚپُس، مےٚ گوٚو ؤری۔ نہ، ژٕ کیٛازِ فقیٖر؟ چھُنہ عقلہِ ہٕنٛز کتھ، أمِس جوانس چھُنہ جواب دیُن۔ نہ، ژٕ کیٛازِ بیٚچھان تیٚلہِ؟ ژٕ چھُکھ دپان، یتھ وۄنۍ کرے بہٕ، یہِ چھے مثلاً رۄپیہِ 1000، ژےٚ ترٛاوے 100 رۄپیہِ۔ دوٚپُس، اگر امہِ سۭتۍ مےٚ رۄپیہِ بنہٕ ہن، ژٕ تھٲیزِ پانسٕے لٲگِتھ، ژےٚ اوسُے نہٕ بیٚیہِ زارٕ پار کرُن۔ یا بیٛاکھ کرٛانٛکھ أمِس لاگ سا، یہِ کرٛانٛکھ أمِس روزی صحت، تیٚلہِ چھُ میڈیکل شاپ اَسہِ وٹٕنۍ، تیٚلہِ ترٛاوو کرٛانٛکہٕ دُکانٕے۔ نہ، بہٕ چھُس نہٕ، بہرحال اَمیُک علم زانان تِمے یِمن اَمیُک علمِ نجومی، مگر کارٕبار چھُنہٕ یہِ، بلکہِ اثر چھُ، بلکہِ رِوایت چھُ اَسہِ نِش، ییٚمِس عقیٖقٕچ، فیروزٕچ یا کُنہِ تہِ کَنہِ ہٕنٛز یۄس آرجِنل آسہِ، آسہِ کٔنۍ لٲگِتھ، پتہٕ تُلہِ دُعاہَس منٛز اَتھٕ، پروردگارِ عالم چھُنہٕ أمِس خٲلی ترٛاوان اَتھٕ۔ یہِ چھُ اَتھ برکات، اثرات چھِ، مگر کارٕبارا چھُنہٕ یہِ کِہیٖنۍ۔ یا مثلاً یِم بُزرگان الحمدللہ ییٚتٮ۪تھ چھِ، خۄدا تھٲیِن انشاءاللہ یِہُنٛد سایہِ اَسہِ موٗجوٗد، یِم کرن تاییٖد۔ ییٚلہِ یِم برونٛہہ ٲسۍ کُنہِ جایہِ گژھان، کُنہِ ڈپارٹمنٹس منٛز، کُنہِ دفترس منٛز، پتہٕ ٲسۍ کٲنٛسہِ وٕچھان وٲج، خانہ خواہ اوس دِلس منٛز گژھان، یہِ گژھِ پننُے مومِن بوے۔ چھُنہٕ حظ؟ امام فرماوان، یہِ چھِ علامت۔ اگر چھِ سٲری لاگان، کٕہٕنۍ مسلہٕ چھُنہٕ، مگر یۄس علامت چھِ یہِ مؤمنس، أمِس گژھِ دٔچھنِس اتھس آسٕنۍ وٲج، پتہٕ عقیٖقہٕ لاگیا، فیروز لاگیا، کُس آسٮ۪س بہرحال أمِس پننِس پسند، سُہ ہیٚکہِ یہِ لٲگِتھ۔ بس دوٚیِم علامت، گۄڈٕنِچ 51 رکٲژ، امام حسن عسکری علیہ الصلوۃ والسلام فرماوان، دوٚیِم فرماوان، أمۍ سٕنٛز علامت کیٛاہ چھُ؟ یہِ ہسا چھُ دٔچھنِس اتھس کیٚتھ أمِس آسان وٲج۔ ترٛیٚیِم، تعفیر الجبین، یہِ چھُ ہمیشہِ کران خاکس پٮ۪ٹھ سجدٕ، خاک ژھانڈان ہمیشہِ۔ اور روایت چھِ حضرت امام صادق، صلوات پٔرِو تس۔ فرماوان، یُس نماز یی تربت سید الشہداء علیہ السلام سۭتۍ پرنہٕ، خداوند عالم چھُ امہِ تربت کہِ برکت آسمانٕکۍ پردٕ تُلان تھوٚد اور أمۍ سٕنٛز نماز چھُ کران قبول۔ لہذا یہِ خاک، خاک، الحمدللہ، خدا کٔرِن انشاءاللہ پرٛٮ۪تھ کٲنٛسہِ اولادس تھٲیِن ماجہِ ہُنٛد سایہِ بحال۔ یِمن ییٚمہِ دُنیا گٔمٕژ، خدا کٔرِن تِہنٛز قبرٕ پُر نوٗر۔ تُہۍ چھِو سانٮ۪ن گرن منٛز کۄس تربیت چھِ؟ ییٚلہِ بچہِ چھُ بد دُنیا یِوان، موج چھنہٕ گۄڈٕ أمِس دۄد دِوان، سۄ کیٛاہ دپان؟ أمِس ترٛٲیِو گۄڈٕ زیٚوِ پٮ۪ٹھ تربت سید، گۄڈٕ گژھِ أمِس یہِ تربیت۔ کیٛازِ؟ پرٛٮ۪تھ کانٛہہ خاک کھیٚنۍ چھِ اَسہِ حرام۔ سۄ کون آسہِ امام رضا علیہ السلام سٕنٛدِ قبرِ مطہرِ، سۄ کون آسہِ امام کاظم، کٲنٛسہِ تہِ امام سٕنٛز تربت ہٮ۪کو نہٕ أسۍ کھٮ۪تھ، الا فرماوان تربت الحسین۔ یہِ چھُ پرٛٮ۪تھ لا علاج دٲدِس دوا۔ چھُ خاک، یہِ سۄ خاک۔ توے فرماوان، "وتعفر الجبین"، یہِ ہسا چھُ ہمیشہِ تراوان خاکس پٮ۪ٹھ سجدٕ۔ ماشاء اللہ، سٲنۍ بُزرگ، اللہ تعالیٰ تھٲیِن یِہُنٛد سایہِ، یا یِم میٖن پننہِ جوارِ رحمتس منٛز، خدا کٔرِن تِمن مغفرت۔ ییٚلہِ تِم نیران ٲسۍ نا گرِ، سفرس نیران، مسجدِ نیران، کُنہِ جایہِ گژھان، تِمن اوس ہمیشہِ آسان سجدٕ گاہ۔ چھُنہٕ حض؟ أزکٮ۪ن جوانن کیٛاہ؟ سٲلِم اگر مٔشِتھ گژھِ، چارجر گژھِ نہٕ مٔشِتھ گژھُن۔ سجدٕ گاہ پیٚیہِ نہٕ أتھی، جاے نماز، مگر یہِ چارجر، یہِ بلاے گژھِ آسٕنۍ۔ یہِ پاور، آز چھُ یِوان پاور بینک تہِ گلوکوز بوتل، یہِ تہِ گژھٮ۪کھ آسٕنۍ سۭتۍ۔ یعنی یہِ چھُ أمِس خیال کہِ نہ، ٹھیٖک چھُ، ضروٗرت چھِ، بہٕ دَپہٕ نہٕ مہٕ تھٲیِو، مگر یۄس ژےٚ علامت چھے، سۄ چھے خاکِ تربتِ کربلا، خاکِ تربتِ سید شہداء علیہ السلام، یہِ تھاو چندس۔ اتھ چھِ برکات چھِ اتھ۔ حتیٰ روایت چھِ کہِ پرٛٮ۪تھ کُنہِ دٲدِس چھُ دوا خاکِ کربلا، پرٛٮ۪تھ کُنہِ دٲدِس چھُ۔ بس یہِ چھُ أمِس مومن سٕنٛز ترٛیٚیِم علامت۔ ژوٗرِم فرماوان، الجہر ببسم اللہ الرحمن۔ یہِ مومن چھُ بڑِ پران بسم اللہ الرحمن۔ اَسہِ چھُنہ مثلاً اہل سنت برادری چھِ اَسہِ، تِم چھِ نمازِ منٛز پران بسم اللہ، مگر بڑِ چھِنہٕ پران۔ مگر مومن سٕنٛز علامت چھِ، یہِ گژھِ بڑِ پرُن بسم اللہ الرحمن الرحیم۔ حالانکہ پتہٕ چھِ نماز جماعتس منٛز چھِ بدل شرٲیِط، تتھ منٛز چھُ امامس پرُن، مگر ییٚلہِ ژٕ نماز فرادہ پرکھ، نوافل پرکھ، اتھ منٛز آس بڑِ پران بسم اللہ الرحمن۔ یہِ گٔے ژوٗرِم علامت۔ تہٕ پوٗنٛژِم کر عرض، فرماوان امام عسکری علیہ الصلوۃ والسلام، وزیارۃ الاربعین۔ مومن سٕنٛز اکھ نشٲنی چھِ، یہِ چھُ زیارت اربعین کران۔ خدا کٔرِن انشاءاللہ اَسہِ نصیب۔ اکھ گوٚو گژھُن تور، مرقد سید شہداء علیہ الصلوۃ والسلامس پٮ۪ٹھ گژھُن، پتہٕ آغہٕ سٕنٛدِس ضریحس برونٛہہ کنہِ روزُن، پتہٕ پگاہ روزِ اربعین رُخ کرُن کربلا کُن، امام حسینس روضس کُن، پتہٕ پرٕنۍ یہِ زیارت اربعین۔ یہِ چھُ عظیٖم اکھ نعمت، یہِ ترٛٲیزیون انشاءاللہ۔ یس یس امکان آسہِ، یس ممکن گژھِ، پگاہ زیارت اربعین کرُن۔ کیازِ یہِ چھُ علامت، ؤریس منٛز چھُ اکے لٹہِ اسہِ اربعین یِوان۔ لہذا یہِ زیارت اربعین چھُ أمِس مومن سٕنٛز علامت۔ زیارت اربعینُک اوسُس بہٕ عرض کران کہِ کیازِ چھِ أسۍ امام حسینُن 40ہِم مناوان؟ گۄڈٕنِچ روایت چھُ اسہِ نِش یِوان اتھِ کہِ 40 دۄہن اوس آسمان ودان سید شہداء سٕنٛدٮ۪ن مصیبتن۔ 40 دۄہن اوس نہٕ آسمان ژھۄپے کران۔ دوٚیِم روایت چھِ گۄڈٕنیُک زٲیِر، ییٚمۍ امام حسین علیہ الصلوۃ والسلام سٕنٛز زیارت کٔر، سُہ گوٚو جناب جابر بن عبداللہ الانصاری۔ یہِ ووت گۄڈٕنیُک زٲیِر مرقد سید شہداء علیہ السلام۔ چھُنہ مسئلہ؟ مرثین منٛز تہِ چھُ پران، رٲوی زِ دوٚپنم مےٚ قبر ہاوتن۔ چھُنہ مضموٗنِ زیارتس منٛز چھُنہ أمۍ ووٚنمُت، یعنی جناب جابر ییٚلہِ درٛاو، چشمن اوسُس نہٕ گاش، پتہٕ اوس اکھ شخصا تھپھ کٔرِتھ پکناوان۔ پتہٕ ییٚلہِ ووت، کوٚرُن آبِ فرات غسل، پتہٕ آو اتھ مرقدس پٮ۪ٹھ، اتھ مسافر قبرِ پٮ۪ٹھ بیوٗٹھ، ووٚدُن، تیوٗتاہ ووٚدُن، قبر رٔٹٕن نالہٕ متہِ۔ کر؟ روزِ اربعین، 40ہِم۔ یعنی یہِ 40ہِم چھُ اکھ روایت کہِ 40ہِم کیازِ چھُ یوٗتاہ اسہِ، الحمدللہ، وٕنکیٚس تُہۍ وٕچھان، نوٗرُک اکھ سہلاب چھُ کربلاہس منٛز، یُس زن آز آفِشلی تِمو اعلان کوٚر، 2,14,85,000۔ صلوات۔ یہِ چھِو تُہۍ پانہٕ وٕچھان، حجس منٛز چھُ 30 لچھ ہیوٚر چھُنہٕ گژھان، تَمہِ پتہٕ چھِ آسان سٲری بِچار أتھۍ واے کران۔ اور اتھ جایہِ یِژھ نوٗرُک اکھ سہلاب آسُن، یِم زوار آسٕنۍ، کمہِ رنگہٕ، کمہِ قبیٖلٕکۍ، کۄس ذات، کُس کاسٹ، کٕہٕنۍ چھُنہٕ۔ اتہِ چھُ صرف تہٕ صرف اکٲے لیبل، سُہ گوٚو یہِ چھُ زائرِ ابا عبداللہ۔ یہِ چھِ لۄکٕٹ کتھ، مےٚ ووٚن تۄہہِ بوٗزوٕ 2 کرور۔ یہِ زانن تِمے یِم اتھ وٕنکیٚس سفرس منٛز کِتھ پٲٹھۍ چھُ مینیج گژھان۔ اگر صرف اکوے آبہٕ گِلاس وٕچھو، یِم کٔژ آبہٕ گِلاس گٔے؟ تہٕ یہِ کتہِ یِوان؟ ییٚلہِ أکِس عرٲقِس پرٛژھُکھ، تہٕ تُہۍ ؤنۍ تو، یہِ کوٗتاہ کٔرِو تُہۍ؟ أسۍ حظ چھِ مثلاً، أسۍ کرو کُنہِ ساتہٕ مجلِس خٲنۍ یا کرو 100 ترٛامہِ، 200 ترٛامہِ، اَسہِ چھُنہٕ ؤرِیَس یِوان پتہٕ، أسۍ کیٛاہ کرو وۄنۍ؟ مگر 2 کرور کرٕنۍ، 2.5 کرور کرٕنۍ مینیج، یہِ کِتھ پٲٹھۍ؟ دوٚپنکھ، یہِ چھُنہٕ سٲنۍ بوٚڑ کمالا کینٛہہ۔ دوٚپمَس، کیٛازِ؟ ژٕ کیٛاہ وَنان؟ دوٚپمَس، چوٗنٛکہِ اَمہِ سفرُک بادشاہ چھُ قمر بنی ہاشم ابا الفضل۔ لہذا خدا کٔرِنو انشاءاللہ نصیب۔ کٲنٛسہِ مہ روزِ نہٕ دِلس منٛز یہِ تمنا، بلکہِ خدا کٔرِن سارنٕے یہِ مُراد پوٗرٕ۔ لہذا کربلا گٔژھِو، پتہٕ زیارت اربعین پرُن۔ زیارت اربعین چھُ کیٛاہ؟ زیارت اربعین چھُ مکمل زیارت، مگر تتھ منٛز چھُ فرماوان ستھ چیٖز چھُ امام کران پننِس جدس کُن خطاب۔ گۄڈنیُک ووٚنُن امام کُس چھُ، معرفی کوٚرُن امام، السلام علیک یا ولی اللہ و نجیبہ، السلام علی خلیل اللہ و، السلام علی صفی اللہ۔ یعنی دپان چھُ، یہِ چان معرفی اوس کوٚرمُت دشمنن کہِ امام حسین ہسا چھُ باغی، نعوذ باللہ من ذالک، امام حسین علیہ الصلوۃ والسلام ہسا چھُ خلیفس خلاف، مگر امام چھُ أمِس کران خطاب، دپان چھُ، سلام ٲسِن تٔمِس میٲنِس جدس یُس ولی خدا اوس، یُس صفی خدا اوس، یُس حبیب خدا اوس، یُس خلیل خدا اوس۔ اور امہِ پتہٕ ونان، السلام علی الحسین المظلوم۔ یہِ سلام پٔرۍزیو پگاہ۔ سلام ٲسِن تٔمِس میٲنِس جدس، تٔمِس حسینس، یُس مظلوم تہِ اوس، شہید تہِ اوس۔ السلام علی اسیر القربات۔ سُہ میون جد یُس رنگہٕ رنگہٕ آو اسیر کرنہٕ۔ توے چھُ جناب مقتلس منٛز ابن مخنف فرماوان، ییٚلہِ ٲخری وقت آو امام حسینس، پتہٕ آو خۭمن نزدیٖک، سلام کران، السلام علیکن یا بنات رسول اللہ، هذا آخر الاجتماع۔ سلام ٲسنو اے رسول سٕنٛزو کوریو، یہِ چھُ ٲخری ملاقات میون۔ تاریخ لیکھان، مقتل لیکھان، اورٕ درٛایہِ بیٖبہٕ، خصوٗصاً درٛایہِ جناب اُمہِ کلثوم علیہا السلام۔ أمۍ ووت بڑِ بڑِ، بڑِ بڑِ دِتِن فریاد۔ دوٚپمَس، ہے بٲے صٲبا، ژےٚ کیٛازِ چھے ییٖژاہ مرنٕچ جنگ؟ امام حسین ووٚتھُس، بیٚنہِ دِتۍ آسٮ۪م نہ، نہ چھُم کانٛہہ ناصر، نہ چھُم کانٛہہ معین، نہ چھُم کانٛہہ مددگار، مےٚ ہے کَرٮ۪کھ تمام وَتہٕ بنٛد، بہٕ کوٚرہَس اسیٖر۔ امہِ پتہٕ چھِ جناب اُمہِ کلثوم عرض کران، بابا، میانہِ بٲے صٲبہٕ، تیٚلہِ سوزکھ نہٕ اَسہِ واپس مدیٖنہٕ۔ امام چھُس فرماوان، یہِ نَے چھُنہٕ مُمکِن، کیازِ مےٚ آیہِ تمام وَتہٕ بنٛد کرنہٕ۔ توے فرماو امام علیہ الصلوۃ والسلام، یہِ ہسا کوٚرُکھ اسیٖر، اسیر القربات، السلام علی قتیل الابرار۔ اللہ اکبر۔ سلام ٲسِن تٔمِس میٲنِس جدس یُس ؤدۍ ؤدۍ آو مارنہٕ۔ ودنووُکھ امام حسین، رنگہٕ رنگہٕ ودنووُکھ، پتہٕ مور۔ یعنی زیارت اربعین ونان، امام حسین چھُ کُس؟ امہِ پتہٕ چھُ امام فرماوان، تٔمۍ کیٛاہ کوٚر؟ فرماوان، أمۍ ہسا کریو لُکن دعوت۔ کمیُک دعوت دیُتنکھ؟ خدایس کُن دیُتنکھ دعوت۔ فأبدر فی الدعاء ومنح النصح وبذل مهجته فیک۔ میانہِ جدٕ، ژےٚ کریوتھ نصیحت لُکن، ژےٚ دیُتوتھکھ آلو کریوتھکھ خدایس کُن، خوٗن پنُن دیُتُتھ، لیستنقذ، تاکہِ بہٕ کڑکھ یِم لُکھ، یہِ اُمتی کڑن امہِ ضلالت منٛز، امہِ گمرٲہی منٛز۔ دوٚیِم، ترٛیٚیِم، امام حسین کٔمۍ مور؟ یہِ کوٚر مےٚ شاید برونٛہہ تہِ تۄہہِ نِش عرض، امام حسین مورُکھ نہٕ ہُشہِ مُشہِ کینٛہہ، یِم ٲسۍ زانان یہِ چھُ کُس۔ یِمن اوس دُنیاہن دیُتمُت دھوکہٕ، یِمو اوس پنُن ٲخرت، یتھ زن قۭمتی چیٖز اوس، سُہ کُنُکھ کھۄٹٮ۪ن۔ یہِ چھُ اتھ زیارت اربعینس منٛز أسۍ پران۔ قیام کیازِ کوٚر امام علیہ السلام؟ امام علیہ السلامن کوٚر امہِ مۄکھٕ قیام تاکہِ لُکن کڑِ ضلالت منٛز، حیرت ضلالہ۔ یِم گمراہ چھِ گٔمٕتۍ، یِم امہِ ٹریکہٕ تل چھِ ڈٔلمٕتۍ، تِمن اوس یژھان امام جمع کرُن۔ پتہٕ چھُ اتھ زیارتس منٛز فرماوان، اے میانہِ جد، ژٕ ہا موٗدُکھ فقیٖر، ژٕ ہا موٗدُکھ، ییٚمۍ سُنٛد ماضی پاسٹ اوس یتھ تعریٖف کرُن، ییٚمۍ سُنٛد پریزنٹ یُس مظلوٗم موٗد۔ لہذا یہِ چھُ زیارت اربعین۔ فرماوان علماء کہِ ییٚلہِ پگاہ طلوع آفتاب سپنہِ، تمہِ ساتہٕ کٔرِو کوٗشِش یہِ زیارت اربعین پٔرِو۔ بہٕ چھُس خصوصاً جوانن ونان، اگر نہٕ یاد چھُ، آز چھُ الحمدللہ ڈِوایس، تُہۍ ہیٚکِو یوٗٹیوٗب پٮ۪ٹھ سٔرٕچ کٔرِتھ، لٲگِتھ، یُس تہِ کانٛہہ پرن وول آسہِ، تُہۍ ہیٚکِو بوٗزِتھ۔ مگر یہِ زیارت اربعین ترٛٲیزیو نہٕ کینٛہہ۔ اکھ گوٚو، چوٗنٛکہِ أسۍ چھِ دوٗر، أسۍ ہٮ۪کو دوٗرِ پٮ۪ٹھ یہِ سلام پننِس آغس پگاہ سوٗزِتھ۔ لہذا چھُ ساروی کھۄتہٕ، مگر ذمہٕ دٲری کیٛاہ چھُ؟ اربعین چھُ اَسہِ ذمہٕ دار بناوان۔ کِتھ پٲٹھۍ؟ یِتھ پٲٹھۍ اولیاء مکرم حضرت زینب کبریٰ سلام اللہ علیہا تہٕ امام سجاد علیہ السلامن یہِ علم تُج، واتنٲوٕکھ کمن ایوانن منٛز؟ کوفس منٛز، شامس منٛز، دربارس منٛز، بازرس منٛز، زندانس منٛز، پرٛٮ۪تھ جایہِ أنِکھ یہِ علم، مگر پیغام تھووُکھ بلند۔ لہذا یہِ کٲم چھُ وۄنۍ اَسہِ کَرٕنۍ۔ اَسہِ چھُ امام حسینِس مِشنس آبیٲری کَرٕنۍ۔ یہِ اربعین چھُ عاشورُک اکھ جلوٕ اَسہِ۔ اربعین چھُ اَسہِ ہیٚچھناوان، اربعین چھُ اَسہِ اوٚتتھ واتناوان کہِ اِنسانس چھَنہٕ ذمہٕ دٲری مٔرِتھ تہِ مۄکلان، بلکہِ یہِ اِنسان گژھِ تِژھ کٲم کَرٕنۍ، یعنی مٔرِتھ گژھِ أمۍ سٕنٛز کٲم گژھٕنۍ بُلند۔ توے چھُ شاعر تہِ فرماوان کہِ جی کے مرنا سب کو آتا ہے۔ کانٛہہ آو دُنیاہَس منٛز تہٕ گوٚو، یہِ تَگہِ سارنٕے، مگر مر کے جینا سکھا دیا۔ اے حسین، ژےٚ ہووُتھ مٔرِتھ زِندٕ گژھُن۔ بظٲہِر یزید گوٚو کامیاب، بظٲہِر یزیدن کٔرۍ یِم اہلِ بیت اسیٖر، مگر ییٚلہِ أسۍ اتھ وٕچھو امِچ ٲخری اصلی حقیٖقت، نہ، ییٚلہِ امام سجاد علیہ الصلوۃ والسلامن سُہ بٲنگۍ وٕچھ بانگ پران، پتہٕ دوٚپنس، رُک، اسکت، کر سا ژھۄپہٕ۔ پتہٕ ووٚنُن یزیدس کُن، ون، یہِ چھا چون جد کِنہٕ؟ ون، یہِ چھا چٲنِس جد سُنٛد ناو وۄنۍ تا روزِ قیامت کِنہٕ؟ تیٚلہِ کر ژٕ ایٚکسیپٹ کر، ژٕ کر اقرار، زیوٗن میٲنۍ بابن سید شہداء علیہ السلام، زیوٗن میٲنۍ بابن، اگرچہِ سُہ اسیٖر کٔرتھکھ، تٔمۍ سٕنٛدۍ شُرۍ کٔرتھن، سُہ ترٛووتھن سرِ راہ کربلاہس منٛز، مگر زیوٗن میٲنۍ بابن۔ بس عزادارو، خدا دِنو انشاءاللہ توفیق۔ دعا کرو یتھ شبس منٛز انشاءاللہ، سالِ آیندٕ کٔرِن خدا اسہِ تہِ امام حسینس مرقدس منٛز یہِ شب نصیب۔ کۭتیاہ خۄش نصیب چھِ تِم وٕنکیٚس یِم کربلاہس منٛز۔ زوار بنُن چھُ افتخار، زٲیِر بنُن چھُ سٮ۪ٹھاہ انسان سٕنٛدِ خٲطرٕ بوٚڑ اکھ اعزاز، مگر پتہٕ زوار روزُن چھُ بوٚڑ کار۔ کیازِ کربلا گٔے نہٕ صرف اہلِ بیت یوت، کربلا گوٚو شمر تہِ، کربلا گوٚو عمر سعد تہِ، کربلا گوٚو ہور تہِ، کربلا گوٚو ہرملا تہِ۔ لہذا یُس تہِ کربلا گژھِ، یہِ چھُ وۄنۍ ذمہٕ دار آسان۔ أمۍ سٕنٛدِ زبانہِ، أمۍ سٕنٛدیو أچھو، أمۍ سٕنٛدیو اَتھو گوٚژھ نہٕ وۄنۍ سُہ ظُلما گژھُن، یَتھ ظُلمَس یہِ تَتہِ ؤدِتھ، یَتھ ظُلمَس أمۍ وُچھ، کِتھ پٲٹھۍ وَدنٲوٕکھ رنٛگہٕ رنٛگہٕ حضرت فاطمہ۔ سُہ گوٚژھ نہٕ وۄنۍ کٲنٛسہِ وَدناوُن گامَس منٛز۔ ییٚمۍ کربلاہَس منٛز سوٚر کِتھ پٲٹھۍ آو شیٖر خارس آب رٹنہٕ، سُہ گژھِ نہٕ پتہٕ اورٕ یِتھ پننٮ۪ن بچن ہمساین آب رٹُن۔ ییٚمۍ وُچھ کوٚت کوٚت کھٲجِکھ روزِ دیوانس ام المصائب، سُہ گوٚژھ نہٕ پتہٕ پننٮ۪ن کورٮ۪ن بیٚنٮ۪ن کھالُن کوٹن منٛز۔ یہِ چھُ زٲیِر۔ نتہٕ زیارت کٔر واریاہو، مگر زٲیِر چھِ واریاہ کم۔ لہذا دعا کرو، چاہے یِمو زیارت کٔر یا یِمن کرنہٕ چھِ، خدا کٔرِن امام حسینن حقیقی زوارن منٛز اسہِ محشور۔ یُس اعزاز خداے دی پگاہ امام حسین زیارتس، سُہ چھُنہٕ کُنے چیٖزس۔ حضرت آیت اللہ قاضی اعلی اللہ مقامہ فرماوان، ییٚلہِ ییٚمہِ دُنیا درٛاو، پتہٕ آو خٲبۍ پننِس شاگردس۔ دوٚپمَس، آغا، بیٚیہِ ما چھُے تمنا واپس یُن؟ جوانو، متہٕ ترٛٲوتو یہِ زیارت عاشورہ۔ أسۍ تو پرٛٮ۪تھ دۄہ پران۔ جناب قاضی طباطبایی چھُس فرماوان، مےٚ نہ چھُنہٕ تمنا دُنیاہس گژھنُک، کیازِ مےٚ وُچھ دُنیا چھُ قٲد خان، دُنیا چھُ مومن سٕنٛدِ خٲطرٕ زندان، مگر تمنا چھُم بہٕ یِمہٕ ہا۔ دوٚپُس، آقا، تیٚلہِ کمہِ خٲطرٕ؟ دوٚپنس، بہٕ اوسُس دۄہس اکہِ لٹہِ پران زیارت عاشورہ، بہٕ پرٕ ہا دۄیہِ لٹہِ۔ دوٚپُس، آقا، کیازِ؟ دوٚپنس، یہِ اکھ اعزاز چھُ دِوان خۄدا، یہِ چھُنہٕ کُنہِ عملہِ دِوان۔ بس خۄدا کٔرنو انشاءاللہ الرحمن نصیب۔ ؤلِو عزادارو، آز چھُ اَسہِ ہمپٲیی کرٕنۍ یتھ اربعینس منٛز۔ یہِ ہمپٲیی چھِ اولیاء مکرم حضرت زینب کبریٰ سلام اللہ علیہا۔ ییٚمہِ ساتہٕ جناب زینب، تَوَے ووٚن مےٚ اربعین کتھ چھِ وَنان۔ گۄڈٕنیُک زٲیِر ووت جناب جابر بن عبداللہ انصاری۔ یہِ اوس نابینا، اسے گاش۔ أمِس اوس نہٕ وۄنۍ چشمانِ مبارکن، مگر ییٚلہِ تتھ مسافر قبرِ پٮ۪ٹھ ووت، پگاہ اربعینس منٛز غسل کوٚرُن۔ پتہٕ ییٚلہِ ووت اتھ قبرِ پٮ۪ٹھ، وداع دِتِن، دوٚپنس، اے حبیب، اے میانہِ دوست، یہِ چھا اسہِ دوستان؟ یہِ چھا دوستی ہُنٛد کانٛہہ اسہِ رنگ؟ ژٕ گوکھ مےٚ برونٛہہ برونٛہہ نیران، بہٕ ترٛووتھس أتھی۔ دوٚیِم رِوایت چھِ اربعینس منٛز، سُہ گوٚو یہِ کہِ لیکھان، 40 دۄہہِ اوٚنُکھ سرِ امام حسین، یہِ کوٚرُکھ پگاہ دفن۔ کُس سر؟ یُس نیزن پٮ۪ٹھ کھوٚت، یُس دروازن پٮ۪ٹھ تھووُکھ اویزان، یُس کُلٮ۪ن تھووُکھ اویزان، یُس کھوٗرۍ سٕنٛدِس تندوٗرس منٛز گوٚو، یُس سر تتھ تشتہِ پٮ۪ٹھ تھووُکھ۔ روایت لیکھان، ییٚلہِ ملعوٗنن پلو تُل تھوٚد، امام حسینن ٹٲٹھ کوٗر، تٔمۍ دِتۍ بڑِ بڑِ وداع۔ اے بابا، اے بہہ لگے بلایا۔ پتہٕ اوس یہِ ملعوٗن، یہِ اوس چوبِ خضرایت، امام حسینن دندانِ مبارکن اوس توہین کران۔ یہِ کوٗر ٲس بے قرار سپدان۔ کورِ اوس نہٕ آرام، زانن تِمے کورِ یِمن بابہٕ چھُ راوان، یِمن کورٮ۪ن مُصیبت یِوان۔ سۄ چھِ زانان بابہٕ سٕنٛز مُصیبت۔ دپان اوسُس، اے یزید، اے ژٕ چھُکھ نا وٕچھان، اے یہِ چھِ بوسہٕ گاہے رسول اللہ، یتھ ژٕ توہین چھُکھ کران۔ اللہ اکبر۔ لہذا یہِ سرِ مبارک، کیازِ روایت چھِ، پانٛژھ مقبر کٔرٕکھ سرِ امام حسین علیہ السلام۔ گاہے مسجد حنانہ، گاہے دربار یزید، گاہے لیکھان حض جنت البقیعس منٛز۔ مگر علماء فرماوان، معتبر ترین روایت چھِ، یِہوٚے اربعین اوس، ییٚلہِ سرِ امام حسین آو أتھۍ بدنِ مبارکس منٛز دفن کرنہٕ۔ بیٛاکھ مُصیبت، اللہ اکبر۔ خۄش نصیب چھُ واللہ، یتھ اربعینس منٛز آو، یتھ مجلسہِ منٛز۔ آز چھُ سون صاحب تعزیت بقیت اللہ الاعظم امام۔ اے زانہِ سُے واللہ، ییٚمِس برونٛہہ کنہِ راوان اولاد، ییٚمِس پنٕنۍ بٲے راوان، ییٚمِس امام حسین ہیوٗ کائناتُک امام راوِ، سۄ بیٚنہِ زانہِ۔ لیکھان حض روایت، ییٚمہِ ساتہٕ، کیازِ علماء لیکھان، گۄڈٕنیُک اربعین آیا کِنہٕ دوٚیِم؟ کینٛہہ چھِ ونان گۄڈٕنِکہِ اربعین آیہِ عاشورہ پتہٕ، کینٛہہ لیکھان نہ دوٚیمہِ ؤری۔ مگر روایت چھِ، ییٚلہِ وٲتۍ، تیٚلہِ وٲتۍ 40 پٮ۪ٹھ۔ ییٚلہِ امام زین العابدین سپُد وٲرِدِ کربلا، أتی کٔرٕن سلام، السلام علیک یا ابا عبداللہ۔ بابا، اے مسافرا چھُ آمُت زیارت۔ بابا، اے مسافر سُنٛد سلام بوزان، وۄنۍ چھُس نہٕ ونان، اولاد چھُے آمُت، بہٕ چون جانہِ جگر نہ، بہٕ چھُسے مسافر آمُت۔ کیازِ ووٚنُن؟ کیازِ مسافر قبرِ چھِ سلام کرٕنۍ۔ امہِ پتہٕ ترٛٲوٕن نظر، وٕچھُن اتھ قبرِ پٮ۪ٹھ اکھ درویشا بِہِتھ، گوٚو نزدیٖک، آلو کوٚرنس، اتہِ وٕچھُن پننِس بٔڑۍ باب سُنٛد صحابی جناب جابر بن عبداللہ انصاری۔ دپان حض سلام کٔرنس، تھوٚد ووٚتھ جابر، چشمانِ مبارک اوسُس نہٕ گاش۔ تُہۍ چھِو نا وٕچھان دُنیا دٲری تہِ، ییٚلہِ کٲنٛسہِ مُصیٖبت چھُ نا یِوان، ییٚلہِ کٲنٛسہِ اولاد راوان، بوے راوان، باب راوان، پتہٕ ٲسۍ گژھان دپان وۄنۍ رٹون یہِ نالہٕ مَتہِ۔ کیازِ؟ یِم زخم أمِس چھِ، یُس مُصیٖبت ہنا ہیٚیہِ آرام۔ مگر امام زین العابدین ما روٚٹ کٲنٛسہِ نالہٕ مَتہِ۔ دپان أمۍ روٚٹ یورے بٔڑۍ باب سُنٛد صحابی نالہٕ مَتہِ۔ عزادارو، اے واللہ، یہِ مُصیٖبت چھُ عظمیٰ۔ دپان امہِ پتہٕ چھُ جابر بن عبد، تُہۍ کم چھِو آقا؟ دوٚپمس، بٕے چھُس دۄکھٕ لدیٖم سُنٛد اولاد، بٕے چھُس اسیٖر، بٕے چھُس مُسافِر آمُت بابس مُسافِرس سلامہِ۔ دوٚپمس، آقا، ژٕ چھُکھ زین علی ابن الحسین؟ دوٚپمس، آ جابر۔ جابرن روٚٹ بیٚیہِ نالہٕ مَتہِ۔ آقا، بس لگے بلایہِ، یِمن مُصیٖبتن لگے بلایہِ، اتھ مُسافِری لگے بلایہِ۔ اما عزادارو، اللہ اکبر، ییٚلہِ وٕنکیٚس چھُنہ ظاہر پکان، تۄہہِ آسیو پانہٕ تہِ وٕچھمُت، واللہ کم کم حالات چھِ تتہِ بنان۔ دپان ییٚلہِ زوار ٲسۍ پکان، استاد کران بیان، اسہِ وٕچھ اکھ زائرن منٛز اکھ کوٗرا وٕچھ لۄکٕٹ، یِہوٚے ٲس ودان۔ سٲری ٲسِس برونٛہہ، ژٕ کیازِ ودان؟ دوٚپُس، مےٚ چھُ بابہٕ روومُت، مےٚ چھُ بابہٕ روومُت۔ پرٛٮ۪تھ کانٛہہ یِوان، گاہے چھُس کھۄنہِ رٹان، گاہے چھُس ترٛیش دِوان، گاہے چھُس تسلی دِوان۔ کوٗرِ مہٕ بامبر، بابہٕ یی تہٕ أمِس قرار دِوان۔ دَپان چھِ، نہ، مےٚ دیٖوُن بابہٕ۔ دَپان حض دِوان چھُ أمِس نظرا، أمۍ سُنٛد کارڈ کوٚرُکھ چیک۔ اما اَتٮ۪تھ دَپان اُستاد، دَپان بہٕ اوسُس دوٗر ہنا، بہٕ ہسا اوسُس وَدان۔ مےٚ ؤتھۍ یِم دوس، ژٕ کیٛازِ وَدان؟ ژےٚ کیٛازِ؟ أمۍ سٕے بابہٕ روو۔ دوٚپُس، بہٕ نہ چھُس نہٕ اَتھ پٮ۪ٹھ وَدان۔ مےٚ پیٚیہِ یاد سُہ کوٗر، امام حسینٕنۍ، یۄس آلو ٲس کران، ییٚلہِ شُمر اوسُس تماچہٕ لایان، یہِ ہسا ٲس فریاد دِوان، سُہ ملعوٗن اوسُس نیزٕ ہٮ۪تھ دوران، سۄ ٲس صدا دِوان، بابا، اے، یہِ چھا یتیٖمس سۭتۍ کران؟ بابا، اے، کوٗر ہسا لگی بلایہِ، وٕچھان چھُکھ نا میون دامن دوٚدمُت۔ دوٚپمَس، کانٛہہ آو نہٕ تٔمِس یُس تسلی دیٖہَس۔ عزادارو، ییٚلہِ امام زین العابدیٖنن پننِس بٔڑۍ باب سٕنٛدِس أمِس صحابیَس سۭتۍ کوٚرُن کلام، اَمہِ پتہٕ ووٚتھُس سُہ مولا، دوٚپنَس، اے جابر، نیرکھ نا ہنا دوٗر۔ دوٚپنَس، آقا کیٛازِ؟ بہٕ آمُت چھُس حبیٖبس پننِس، دوستس پننِس زیارتس، ژٕ کیٛازِ چھَم دوٗر وَنان؟ دوٚپنَس، کَرَکھ نا اَسہِ پٮ۪ٹھ مِنتھا، نیرَکھ دوٗر۔ دَپان چھُس، آقا کیٛازِ؟ دوٚپنَس، میٛانہِ پۄپھٕ دٮ۪دٕ چھِ۔ اے، وۄنۍ حض چھُ یُن بیٚنہِ دٮ۪دِ سلامہِ، وۄنۍ حض چھُ یُن زینبس۔ جناب جابر درٛاو دوٗر، أتی وٕچھ کوہرام گوٚو برپا۔ ییٚلہِ اولیاء مکرم حضرت زینب کبریٰ کِتھ پٲٹھۍ آیہِ عزادارو، کِتھ پٲٹھۍ آیہِ؟ آے زانہِ سُے ییٚمِس کانٛہہ چھُ راوان، زانہِ سُے۔ زینبن چھُنا وٕچھمُت أتھۍ کربلاہس منٛز پارٕ پارٕ بدن گٔمٕتۍ۔ زینبن چھُنا وٕچھمُت پننِس بٲے سُنٛد سر نیزس کھسان۔ دپان یِتھ پٲٹھۍ آیہِ زینب لاران لاران، پنُن پان ترٛووُن قبرِ پٮ۪ٹھ، صدا دیُتنس بٲے صدا۔